جِناب، یہِ حظ چھُ بشیٖر احمد شیخ وٲیلہِ، ڈِسٹرک گاندربل وٲیلِس منٛز چھُ یہِ بَسان. وٕنکیٚنَس چھُ یہِ پرٛیزنٛٹ ہیڈر مٲدان بَسان. یِمن چھُنہٕ کانٛہہ سہارا. یہِ وٕچھو تُہۍ، یہِ حظ چھُ بٮ۪مار. أمِس چھُ واریاہ کال گوٚمُت بٮ۪مار أکسٕے جایہِ. یہِ چھِ یِہٕنٛز کنڈِشن. اچانک پیٚیہِ اَسہِ یوٚکُن نظر، اَتہِ حظ وٕچھ اَسہِ یَتھ شَڈَس منٛز چھِ یہِ بَسان. یَتھ وٕنکیٚنَس وٕچھو تُہۍ گرمی کۭژاہ چھِ. یَتھ ٹِن شَڈَس منٛز چھِ یہِ بَسان. یہِ چھِ أمِس بابتھٕر. یِم چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ. پانَس چھُنہٕ أمِس شُر وُر کِہیٖنۍ. نہ چھِ أمِس خان أمۍ چھُنہٕ خاندرٕے کوٚرمُت. یہِ حظ چھِ أمِس بوے. یہِ چھُ نوتوان. أمِس چھُ سٔرجٔری حظ کَرٕنۍ یَتھ زنٛگہِ. أمِس چھُ پونٛسَن ہٕنٛز ضروٗرت. تُہۍ وٕچھِو یہِ کیٛاہ چھُ وَنان. یہِ چھِنہٕ کانٛہہ تہِ ہیٚکان کِہیٖنۍ کٔرِتھ پانہٕ. تُہۍ ہیٚکِو وٕچھِتھ أمۍ سٕنٛز کَنڈِشَن کیٛاہ چھِ. یُس نہٕ کانٛہہ تہِ ہیٚکہِ کٔرِتھ یہِ کَتھ حالَس منٛز آسہِ. اچھا، اَمہِ برونٛہہ یہِ اوس ہَسپَتال اوسا یہِ گوٚمُت؟ اہن حظ آ. یہِ حظ نیوٗ ایڈمِٹ تہِ تَتہِ الکریٖم بیت المال. تور تہِ نیوٗ تِمو تہِ کوٚر مَدَد حظ أمِس بھرپوٗر. مگر تِمن تہِ چھُنہٕ پانَس نِش وٕنکیٚنَس مطلب پونٛسہٕ کِہیٖنۍ. تہٕ لِہاظا کٔرِتھ وۄنۍ حظ دیُت اَسہِ یہِ فیس بُکَس. أمِس کٔرۍتو جِناب کیٚنٛہہ مَدد. ڈاکٹرو کیٛاہ ووٚن؟ ڈاکٹرو ووٚن أمِس چھِ لَگان پونٛسہٕ. أمِس چھِ زنٛگ تہِ ژَٹٕنۍ. بیٛاکھ چھِ أمِس پاس تہِ بِہِتھ. یہِ ہیٚکِو تُہۍ وٕچھِتھ أمۍ سٕنٛز زنٛگہِ کیٛاہ حالات چھِ. تُہۍ وٕچھِو حظ أمِس کیٛاہ دٔلیٖل چھِ گٔمٕژ. أمِس چھِ نال جُدا. بہٕ حظ ہاوو تۄہہِ. آرام سان بیٹا. وٕچھِو حظ، وٕچھِو حظ، ہیٚکِو تُہۍ وٕچھِتھ أمِس کیٛاہ دٔلیٖل چھِ. خۄدا کٔرِن رحم، خۄدا کٔرِن رحم. اَسہِ حظ چھُنہٕ کانٛہہ سہارٕے. أسۍ حظ نِمون یہِ ہَسپَتال. أمِس حظ گٔے لگ بگ 5-8 ؤری اَتھ زنٛگہِ لٔگمٕتِس. تہٕ أمِس گوٚو اَتھ اِنفیٚکشَن. أمِس گوٚو وۄنۍ اِنفیٚکشَن تہٕ أمِس ٲس أڈی ٹَکہٕ پھٕٹمٕژ. تہٕ تَمہِ دۄہ تہِ ٲسۍ أمِس لَگان پونٛسہٕ. اَسہِ ٲسۍ نہٕ تِم پونٛسہٕ کِہیٖنۍ زنٛگ ژَٹنَس. پَتہٕ نِیو اوترٕ بیت المال والیو یِمو ہَسپَتال تھایوکھ ایڈمِٹ. اَتہِ ووٚن حظ ژےٚ چھی پونٛسہٕ لَگان ییٖتیٛاہ. اَسہِ نِش درٛاے نہٕ یِم پونٛسہٕ. أسۍ چھِ غریٖب. اَسہِ چھُنہٕ پانَس سہارٕ کِہیٖنۍ. اَسہِ چھِ یِم شاٹ واٹ یِم جایہِ دِژمٕژ گورمٮ۪نٛٹَن بیت المال. یہِ ہَسا آی واے کے حظ اَتٮ۪ن دیُتمُت. أسۍ چھِ سٮ۪ٹھاہ غریٖب. اَسہِ چھُنہٕ کانٛہہ سہارٕے. أسۍ چھِ سٮ۪ٹھاہ غریٖب. اَچھا، ییٚمِس چھُنہ شُرا وُرا کانٛہہ؟ أمِس چھُنہٕ بَچہِ نہ زَنان تہٕ نہ کیٚنٛہہ. أمِس حظ چھُنہٕ کانٛہہ کٕہٕنۍ. یہِ چھِ أمِس بابتھرَس نِش آسان. وۄنۍ کیٛاہ چھُو تُہۍ وَنان کہِ عوامَس کیٛاہ اپیٖلا چھُو تُہۍ کَران؟ عوامَس چھِ أسۍ اپیٖل کَران. أمِس گوٚژھ کیٚنٛہہ مَدَد. اَسہِ أسۍ ہٮ۪کو نہٕ أمِس یہِ علاج کٔرِتھ. اللہ تعالیٰ کَرِ رحم. تُہۍ وٕچھِو یہِ کَتھ منٛز چھُ بَسان. وٕنکیٚنَس چھِ ییٖژاہ گرمی. 35 ڈِگری 33 ڈِگری چھِ دۄہَس گَرم آسان. یَتھ ٹِن شَڈَس منٛز چھِ یِم بیٚہوان. اَتھ منٛز کوٗتاہ عذاب آسہِ أمِس راتَس گژھان. دۄہَس کوٗتاہ عذاب آسہِ أمِس گژھان. یہِ چھُنہٕ پٔکِتھ تہِ ہٮ۪کان کِہیٖنۍ. أمِس چھِ وٕنکیٚنَس بیٛاکھٕے ترٛیش دام ویش دام ترٛاوان. منٛزٕ چھِ أمِس پھاک تہِ لَگان. وۄنۍ کیٛاہ چھُو تُہۍ وَنان ٲخرَس؟ أسۍ حظ چھِ وَنان مطلب أمِس گژھِ ہے مَدَد کیٚنٛہہ گژھُن. اٮ۪کاوُنٛٹ نمبر مطلب أسۍ دِمو پَنُن. یِم کیٛاہ چھُو تۄہہِ یِم چِٹھی وِٹھی؟ یِم حظ چھِ أمِس چِٹھی. یِم ٹیسٹ وغیرہ یِم تہِ حظ کَرنٲے نہٕ اَسہِ پَتہٕ کِہیٖنۍ. ییٚتہِ اَسہِ پونٛسہٕ اوس نہٕ کِہیٖنۍ جِناب. اَتہِ ٲسۍ یِمَن ٹیسٹ ویسٹ وَنان. بیٚیہِ حظ چھِ اَسہِ یہِ اٮ۪کاوُنٛٹ نمبر. اچھا، یَتھ چھُ یِہُنٛد ناو لیکھِتھ؟ اہن حظ آ. یہِ حظ چھِ میٛانہِ ناو چَلان.